پلاسٹِک؟ اَتھ کیٛاہ چھِ، یہِ چھِ پٕلاسٹِک پٕلاسٹِک توٚمُل. راتھ جِناب راتھ اوٚن اَسہِ توٚملہٕ زٕ ترٛےٚ بیگ سٹور پٮ۪ٹھ، تُہۍ وٕچھتو اَسہِ کھیناوا کیٛاہ چھِ. یہِ چھِ نیران اَمہِ منٛز مِکٕس یہِ پٕلاسٹِک پٕلاسٹِک توٚمُل. وٕچھِو تُہۍ، تُہۍ وٕچھِو اَسہِ کیٛاہ چھِ کھیناوا یِم. وٕچھِو تُہۍ زوٗم کٔرِتھ، یہِ چھُ باسان توٚملہٕ پھوٚل مگر چھِ یہِ پٕلاسٹِک. یہِ چھُ پٕلاسٹِک سورُے، تُہۍ وٕچھتو نیربٲنی وٕچھتو. تُہۍ وٕچھِو اَسہِ کھیناوا کیٛاہ چھِ یِم، تُہۍ وٕچھِو. گورمٮ۪نٛٹ چھِ اپیٖل کَران اَتھ پٮ۪ٹھ کٔرِو یہِ. پٮ۪مو نہٕ بٮ۪مار اَدٕ کیٛاہ گژھو. تُہۍ وٕچھِو بَے گاٹ ژٕ وٕچھ. وٕچھِو وٕچھِو تُہۍ، یہِ چھُ باسان توٚمُل مگر چھُ یہِ پٕلاسٹِک. تُہۍ وٕچھِو